یُس أزیُک یہِ خطبہٕ چھُ، اتھ منٛز دِتۍ مےٚ کینٛہہ اشارات۔ نمبر 1، ماہِ رمضان تہٕ جہاد۔ نمبر 2، ماہِ رمضان تہٕ زکوٰۃ۔ اور آز چھُ 16 ماہِ رمضان، 17، 18، 19 تہٕ 20۔ 20مہِ ماہِ رمضان عصر نمازِ پتہٕ چھُ بہتر تہٕ افضل۔ اگر نہٕ عصرس تام تہٕ مغرب گژھِ پرُن مسجد پاکس اندر، اور مغرب پٮ۪ٹھے چھُ اعتکاف گژھان شروع، کیازِ نبی علیہ الصلوۃ والسلامو چھُ ہمیشہ اعتکاف فرمومُت۔ اور یُس خطبس اندر مےٚ گۄڈٕنیُک جمعہ سۄ روایت کٔر تۄہہِ برونٛہہ کنہِ تلاوت، زیٖٹھ روایت، یتھ منٛز نبی علیہ الصلوۃ والسلام فرماوان، روایت کران سلمان فارسی رضی اللہ تعالیٰ عنہ، قال رسول اللہ صلی اللہ علیہ وسلم، یا ایھا الناس قد اظلکم شہر عظیم۔ لوٗکن آو وننہٕ، اے لوٗکو، تۄہہِ پٮ۪ٹھ چھُ اکھ عظیٖم رٮ۪تھ پنُن سایہِ تراون وول۔ شہر مبارک، یہِ چھُ برکت وول رٮ۪تھ۔ شہر فیہ لیلۃ خیر من الف شہر۔ اتھ رٮ۪تس منٛز چھو اکھ راتھ، یۄس راتھ زن 1000 بدیو رٮ۪تو کھۄتہٕ بہتر تہٕ افضل چھِ۔ کیازِ یہِ چھُ قرآن تہِ، انا انزلناہ فی لیلۃ القدر، لیلۃ القدر خیر من الف شہر، کہِ لیلۃ القدر چھِ 1000 بدیو رٮ۪تو کھۄتہٕ بہتر تہٕ افضل۔ اور یۄس یہِ لیلۃ القدر چھِ، لیلۃ القدر ہٕنٛدِ تلاش خٲطرٕے اوس ٹوٹھ نبی صلی اللہ علیہ وسلم اعتکاف فرماوان۔ حضرت عبادہ ابن صامت رضی اللہ تعالیٰ عنہ صحابی، یِم کرن روایت فرماوان، خرج النبی صلی اللہ علیہ وسلم لیخبرنا بلیلۃ القدر۔ دپان نبی علیہ الصلوۃ والسلامو فرمو، بہٕ ہسا درٛایوس کہِ بہٕ ونہٕ ہاو مسلمانن یہِ لیلۃ القدر ہٕنٛز راتھ کر چھِ۔ فتلاحی رجلان من المسلمین، مسلمانو منٛز ٲسۍ پانہٕ ؤنۍ نفر زٕ بکواس کران، لڑٲے کران۔ فقال، نبی علیہ الصلوۃ والسلامو فرمو ارشاد مبارک، خرجت لأخبرکم، بہٕ درٛایوس، بہٕ دِمہٕ ہاو تۄہہِ خبر بلیلۃ القدر، لیلۃ القدرس متعلق۔ فتلاحی فلان و فلان، فلٲنۍ تہٕ فلٲنۍ نفر کیٛاہ سا ٲسۍ پانہٕ ؤنۍ کران بکواس، لڑٲے۔ فرفعت، لیلۃ القدر آیہِ وۄنۍ تُلنہٕ۔ فالتمسوها، وۄنۍ ژھٲنٛڈِہُن تُہۍ یہِ، فی التاسعة والسابعة والخامسة، 29مہِ رٲژ، 27مہِ رٲژ اور 25مہِ رٲژ۔ توے کرن سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا روایت، یِم فرماوان، مےٚ ہسا ووٚن اکہِ ساتہٕ نبی علیہ الصلوۃ والسلام، قلت، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ان علمت ای لیلۃ لیلۃ القدر، اگر مےٚ پتہ لگہِ لیلۃ القدر ہٕنٛز راتھ کۄس چھِ، بہٕ کیٛاہ حض کرٕ تمہِ دۄہ، بہٕ کیٛاہ حض پرٕ تمہِ دۄہ؟ فقال رسول اللہ صلی اللہ علیہ وسلم، نبی علیہ الصلوۃ والسلام فرمووُس، قولی، ژٕ ٲسۍ زِ پران لیلۃ القدر ہٕنٛزِ رٲژ اندر، اللہم انک عفو تحب العفو فاعف عنی۔ یہِ فرمو نبی علیہ الصلوۃ والسلام، روایت کران سیدہ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ اور ٲخری عشرس اندر یُس آزٲدی از نارِ جہنمُک عشرٕ چھُ، اتھ اندر اعتکاف کرُن چھُ سنت مؤکدہ۔ اور نبی علیہ الصلوۃ والسلامو چھُ پانہٕ اعتکاف فرمومُت۔ حضرت سیدنا ابو خدری رضی اللہ تعالیٰ عنہ کرن روایت، فرماوان، نبی علیہ الصلوۃ والسلامو کوٚر ماہِ صیام کِس گۄڈٕنِکِس عشرس اندر تہِ اعتکاف، أسۍ صحابہٕ صٲب تہِ ٲسۍ سۭتۍ۔ پتہٕ کوٚرُکھ دوٚیمِس عشرس اندر تہِ اعتکاف۔ تُرکی خیمہٕ اوس لٔگِتھ، تُرکی خیمس اندر ٲسۍ فرماوان اعتکاف۔ فرماوان، أسۍ صحابہٕ صٲبہ تہِ ٲسۍ سۭتۍ۔ تہٕ نبی علیہ الصلوۃ والسلامو ییٚمہِ ساتہٕ دوٚیِم عشرٕ لوٚگ اختتام گژھنہِ، رحمت عالم صلی اللہ علیہ وسلمو فرمو ارشاد مبارک، مےٚ ہسا لاجو اعتکاف کرُن۔ گۄڈٕنِکِس عشرس منٛز تہِ لٔب نہٕ مےٚ لیلۃ القدر ہٕنٛز راتھ کینٛہہ۔ یُس یہِ دوٚیِم عشرٕ اوس، عشرۂ مغفرت، اتھ منٛز تہِ لٔب نہٕ مےٚ لیلۃ القدر ہٕنٛز راتھ کینٛہہ۔ اس لیے یِم نفر مےٚ سۭتۍ اعتکاف چھِو کران، اگر تِم اعتکاف روزن کرنٕے، یُس زن ٲخری عشرٕ چھُ، فقد اریت هذه اللیلہ، مےٚ ہسا آیے یہِ راتھ ہاونہٕ، یہِ راتھ کر چھِ، مگر پتہٕ ہسا آو میانہِ ذہنہٕ منٛز یہِ کڑنہٕ۔ اتھ منٛز تہِ ہسا آسہِ خٲرٕے خٲر۔ تہٕ امہِ اعتبارٕ یُس ٲخری عشرٕ چھُ، یۄس یہِ بستی تہِ چھِ اور یِم زن باقٕے ملحق بستی تہِ چھِ، یِمن پننٮ۪ن بستین منٛز پزِ اسہِ پرٛٮ۪تھ کُنہِ مسجد پاکس اندر کم سے کم اکھ اکھ نفر، زٕ زٕ نفر اعتکافس بیہناوٕنۍ۔ نتہٕ چھُ آسان ونٛدٕ، ییٚمہِ ساتہٕ شیٖن اوس آسان، پتہٕ اوس آسان حمام تہِ دزان۔ ییٚلہِ پتہٕ مسجدن منٛز ٲسۍ آسان، تتہِ ٲسۍ آسان یِمے خیمے یوت گٔنڈِتھ۔ أڑۍ ٲسۍ دپان، یتھ مسجد منٛز کٔژ چھُ اعتکاف؟ ییٚتہِ ہسا چھِ 15۔ اڑٮ۪ن مسجدن منٛز ٲسۍ آسان 16، اڑٮ۪ن منٛز ٲسۍ آسان 20، 24 بِہِتھ اعتکافس۔ مگر وۄنۍ ییٚمہِ ساتہٕ زن یہِ یُکنتھ آو، کامہِ کالس کُنتھ لوٚگ یُن، کیٛاہ یہِ حض یہِ ماہِ رمضان۔ وۄنۍ اگر أسۍ ییٚتنَس دِمو ژھٮ۪پھ، یہِ پَزِ نہٕ کَرُن کینٛہہ، بلکہِ اَمیُک پَزِ اَسہِ تھاوُن خصوٗصی خیال۔ اگر سۄ مسجد، محلہٕ مسجد آسہِ، جامع مسجد آسہِ، یِم زَن اَتھ مسجد سۭتۍ مُنسلک آسن، اگر نہٕ اَتھ مسجد منٛز کانٛہہ اعتکافَس بیٚہہِ، یہِ اعتکاف کَرُن چھُ سُنت مؤکدہ، تیٚلہِ گژھِ سورُے محلَے گۄناہ گار۔ یِتھ کٔنۍ زَن جنازٕ پَرُن چھُ سُنت مؤکدہ، اگر کانٛہہ گُزریو، أمِس چھُ جنازٕ پَرُن۔ اگر پوٗرٕ گام آو نہٕ کِہیٖنۍ، نفر 10، 30، 50 آیہِ، یِمو نیوٗ جنازٕ پٔرِتھ، سارنٕے ہٕنٛدِ طرفہٕ ووٚتھ نکھٕ، گۄناہ گار گژھِ نہٕ کٕہٕنۍ۔ اگر کانٛہہ نفر گُزریو، أمِس پوٚر نہٕ کٲنٛسے جنازٕ، یہِ آو یِتھَے کٔنۍ دفناونہٕ، تیٚلہِ گژھن سٲری نفر گۄناہ گار۔ یِتھَے کٔنٮ۪تھ چھُ اعتکاف تہِ۔ اگر اعتکافس محلہٕ چہِ مسجد، جامع مسجد منٛز نفر اکھ بیوٗٹھ، تیٚلہِ ووٚتھ سارنٕے ہٕنٛدِ طرفہٕ سُہ نکھٕ۔ اور یُس زن اعتکافس بیہہِ، أمِس اعتکاف کرن وٲلِس یِم زن ہدایات چھِ، یہِ ژاو مسجد منٛز بیہہِ اتہِ خیمس اندر، قرآن ورآن تہِ پرِ، پتہٕ شۄنٛگہِ مسجد پاکس منٛز؟ نہ، نہ، نہ۔ یہِ چھُ مسجد منٛز ژامُت، أمِس چھُ امہِ کتھِ ہُنٛد خاص خیال تھاوُن، یِم زن ٲخری عشرٕچ طاق رٲژ چھِ، 21، 23، 25، 27 تہٕ 29۔ یِمن پانٛژن رٲژن منٛز چھُ أمِس اعتکاف کرن وٲلِس کرٕنۍ شبِ بیدٲری۔ یِتھ کٔنۍ عام خلق چھِ أسۍ کران شبِ بیدٲری کٔژمِس تٲریٖخس پٮ۪ٹھ، کٔژمہِ رٲژ منٛز؟ 27مہِ رٲژ منٛز۔ أمِس اعتکاف کرن وٲلِس چھُ یِمن پانٛژوٕنی رٲژن منٛز کرُن کیٛاہ؟ شبِ بیدٲری۔ تہٕ بہرحال، یہِ چھُنہٕ یُتُے یوت کینٛہہ، وۄنۍ چھِ باقٕے چیٖز تِم تہِ یِم زن حاجات چھِ۔ حاجتس چھِ زٕ قٕسم، اکھ حاجت گوٚو حاجت ضروٗریہ، ییٚمہِ خٲطرٕ زن بالکل ضروٗر چھُ نیرُن تہٕ نیرُن، سُہ گوٚو پِشاب وغیرہ کرنہٕ خٲطرٕ۔ یہِ درٛاو پِشاب وغیرہ کرنہٕ خٲطرٕ، یہِ ہیٚکہِ نیٖرِتھ آرام سان۔ البتہ کینٛہہ چھِ تِم حضرات تہِ یا کینٛہہ گام چھِ تِم تہِ یِمو زن کینٛہہ نفر چھِ، تِمو چھِ تھٲومٕژ جٔجیٖر تہِ باضٲبطہٕ طور نیٚبرٕ کَنۍ۔ پتہٕ ییٚمہِ ساتہٕ یِم نیران چھِ، یِم چھِ نٮ۪بر کُنتھ پتہٕ جٔجیٖر تہِ لَمان یا سگریٹ چھِ چٮ۪وان یا باقٕے چیٖز چھِ کینٛہہ یا کَتھٕ چھِ لاگان کرنہِ حمامس منٛز۔ یِمو چیٖزو سۭتۍ چھُ دوستو اعتکاف پھٕٹان۔ اعتکافُک معنی گوٚو یکسوئی، اعتکافُک معنی گوٚو دنیا سے کٹ کر اللہ کی طرف جڑنا۔ پتہٕ ییٚلہِ یہِ بِہِتھ روٗد تی کران، تہٕ یہِ اعتکافُک مقصد گژھِ یِمو چیٖزو سۭتۍ فوت۔ بہرحال، أسۍ کرو اللہ تعالیٰ ہس کُن دعا، اللہ تعالیٰ دِنۍ اَسہِ سارنٕے وننہٕ بوزنہٕ کھۄتہٕ عملہِ ہُنٛد توفیق۔ باقی وآخر دعوانا أن الحمد لله رب العالمين۔ اللهم صل وسلم دائما أبدا على حبيبك خير الخلق كلهم۔ پروردگارا، یِم چٲنۍ یِم بندٕ چھِ، رۄپیہِ 10، رۄپیہِ 50، رۄپیہِ 100۔